بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھُ تۄہہِ بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذائقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چَنل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ آز بَناوو أسۍ اَکھ عیٖد سپیشل ریسِپی تہٕ کَرو أزیُک ویٖڈیو سٹارٹ۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ چھَس بہٕ پننہِ فیملی تہہِ دِلہٕ سان عیٖد مُبارک کران۔ پننٮ۪ن دُعاہن منٛز تھٲیزیو یاد تہٕ کرو أزیُک أسۍ ویٖڈیو سٹارٹ۔ ریسِپی بناونہٕ خٲطرٕ چھُ اَسہِ ییٚتٮ۪ن نیُمُت یہِ بون لیس چِکن۔ اَتھ بناوو أسۍ ییٚتٮ۪ن اَصٕل پٲٹھۍ قیٖمہٕ۔ یپٲرۍ اَنو أسۍ تیٖتِس کالَس ییٚتٮ۪ن پننہِ وارِ منٛز تازٕ دانہِ وَل۔ تُہۍ ہیٚکِو وٕچھِتھ، قیٖمہٕ بَنیو ییٚتٮ۪ن اَصٕل پٲٹھۍ اَتھ۔ اَمہِ پَتہٕ کَرو أسۍ اَتھ منٛز ایڈ تازٕ دانہِ وَل، بیٚیہِ کَرو أسۍ اَتھ منٛز نیٖلۍ مَرژٕوانٛگَن ایڈ۔ یِم تہِ کَرہوکھ أسۍ اَتھ سۭتۍ اَصٕل پٲٹھۍ مِکٕس۔ وۄنۍ کَرو أسۍ اَتھ منٛز نوٗن چمچہٕ اَکھ ایڈ۔ بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز لیٚدرِ چمچہٕ اَکھ تہٕ مَرژٕوانٛگَن چمچہٕ زٕ۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، قیٖمہٕ چھُ بالکل تیار۔ اَمہِ پَتہٕ کَڑو وۄنۍ أسۍ یہِ أکِس پلیٹَس منٛز نٮ۪بَر۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ اَتھ منٛز ٹھوٗل اَکھ ایڈ۔ یہِ کَرو اَتھ سۭتۍ اَصٕل پٲٹھۍ مِکٕس۔ ٹھوٗل گوٚو اَتھ سۭتۍ اَصٕل پٲٹھۍ مِکٕس۔ اَمہِ پَتہٕ دِمو وۄنۍ أسۍ اَتھ أڑِس گھنٹَس لگ بگ ریسٹ۔ تیٖتِس کالَس نِمو أسۍ یَپٲرۍ یہِ زیُن، یہِ لاگو أسۍ دانَس۔ وۄنۍ کَرو أسۍ ییٚتٮ۪ن اَتھ ژِنہِ تیار۔ اَمہِ پَتہٕ چھِ اَسہِ اَتھ کباب بَناوٕنۍ، تَتھ خٲطرٕ کَرو أسۍ ییٚتٮ۪ن اَتھ ژِنہِ تیار۔ اَڑِ گٲنٛٹہِ بعد بَناوو وۄنۍ أسۍ اَتھ کباب۔ ییٚتٮ۪ن چھِ أسۍ لورِ زٕ نِمژٕ، یِمَن مَتھو أسۍ گۄڈٕنٮ۪تھ آب، اَمہِ پَتہٕ بَناوو وۄنۍ أسۍ یِمَن کباب۔ کباب چھِ ییٚتٮ۪ن بالکل تیار۔ اَمہِ پَتہٕ بٔزو وۄنۍ أسۍ یہِ تٮ۪نٛگلَن پٮ۪ٹھ اَصٕل پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، کباب آو ییٚتٮ۪ن اَصٕل پٲٹھۍ بٕزنہٕ۔ اَمہِ پَتہٕ کَڑو وۄنۍ أسۍ یہِ أکِس پلیٹَس منٛز نٮ۪بَر۔ یِتھَے پٲٹھۍ بَناوہوکھ وۄنۍ أسۍ باقٕے کباب تہِ۔ ماشاء اللہ، تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، کباب چھِ بالکل تیار۔ اَمہِ پَتہٕ بَناوو وۄنۍ أسۍ یِمَن لۄکٕٹۍ لۄکٕٹۍ پیٖسِز۔ پیٖسِز مۄکلٲے أسۍ بَنٲیِتھ۔ اَمہِ پَتہٕ نِمو وۄنۍ أسۍ کَڑٲے، اَتھ منٛز ترٛاوو وۄنۍ أسۍ تیٖل۔ تیٖل یُتھُے گرم گژھِ، اَمہِ پَتہٕ کَرو وۄنۍ أسۍ اَتھ منٛز یِم کباب پیٖسِز ایڈ۔ یہِ کَرو أسۍ ییٚتٮ۪ن اَصٕل پٲٹھۍ فرٛاے۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم گٔے ییٚتٮ۪ن اَصٕل پٲٹھۍ فرٛاے۔ اَمہِ پَتہٕ کَڑہوکھ وۄنۍ أسۍ یِم أکِس پَلیٹَس منٛز نٮ۪بَر۔ وۄنۍ ترٛاوو أسۍ أتھۍ تِلَس منٛز ییٚتٮ۪ن دالچیٖن، سَبٕز ٲلہٕ، بٕڈ ٲلہٕ، زیٖر چمچہٕ اکھ۔ بیٚیہِ ترٛاوو وۄنۍ أسۍ تَتھ منٛز گَنٛڈٕ تہٕ رُہُن۔ یہِ کَرو أسۍ ییٚتٮ۪ن اَصٕل پٲٹھۍ مِکٕس۔ گَنٛڈٕ تہٕ رُہُن کَرو أسۍ ییٚتٮ۪ن ہلکہٕ فرٛاے۔ یُتھُے گَنٛڈٕ تہٕ رُہُن ہلکہٕ فرٛاے گژھِ، اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز مَرژٕوانٛگَن چمچہٕ زٕ، بیٚیہِ ترٛاوو وۄنۍ أسۍ ییٚتٮ۪ن آب کَپ اوٚڑ۔ یہِ کَرو أسۍ مَرژٕوانٛگَن اَصٕل پٲٹھۍ مِکٕس۔ تُہۍ ہیٚکِو وٕچھِتھ، مَرژٕوانٛگَن گٔے ییٚتٮ۪ن اَصٕل پٲٹھۍ مِکٕس۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ تَتھ منٛز آب کَپ زٕ۔ بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز کباب، یِم اَسہِ فرٛاے کٔرِتھ ٲسۍ تھٲمٕتۍ۔ یِم تہِ کَرو وۄنۍ أسۍ اَتھ گرٛیوی سۭتۍ اَصٕل پٲٹھۍ مِکٕس۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ اَتھ منٛز کینٛہہ مصالہٕ ایڈ۔ ییٚتٮ۪ن نِمو أسۍ لیٚدرِ چمچہٕ اکھ، بٲدیان پاوڈر چمچہٕ اکھ، گرم مسالہ چمچہٕ اکھ۔ یِم سٲری مصالہٕ کَرو أسۍ ییٚتٮ۪ن اَصٕل پٲٹھۍ مِکٕس۔ لاسٹَس پٮ۪ٹھ ترٛاوو وۄنۍ أسۍ ییٚتٮ۪ن اَتھ منٛز آب گِلاس اکھ۔ وۄنۍ تھاوو أسۍ یہِ تیٖتِس کالَس دانَس پٮ۪ٹھ، ییٖتِس کالَس اَمِچ گرٛیوی کَم گژھِ۔ ماشاء اللہ، تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، سٲنۍ ریسِپی چھِ بالکل تیار۔ اَمہِ پَتہٕ کَڑو وۄنۍ أسۍ یہِ أکِس پَلیٹَس منٛز نٮ۪بَر۔ وۄنۍ کَرو أسۍ یہِ گرما گرم سٔرٕو بَتَس سۭتۍ۔ فرٛینٛڈس، اگرے تۄہہِ سون أزیُک ویٖڈیو پسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پنُن فیٖڈبیک۔ اللہ حافظ۔